گر تز اوس واریاہ اصل پٲٹھۍ روزان سارنٕے منٛز اوس اصل پٲٹھۍ ساروی کھۄتہٕ اوس مےٚ سۭتۍ اصل پٲٹھۍ اسُن گِنٛدُن سورُے کینٛہہ اوسُس واریاہ اصل بٕڑن سۭتۍ اوس مطلب بٕڑن سۭتۍ تہِ ٲسٕس دوستی لۄکٹٮ۪ن سۭتۍ تہِ ٲسٕس دوستی آسان سارنٕے سۭتۍ اوس اصل پٲٹھۍ پکان زیادٕ تر اوس خاص کر تہٕ گِنٛدان بیٹ بال اوس زیادٕ گِنٛدان تمیُک اوسُس چشکہٕ سوادٕ ترٛےٚ بَجے نٮ۪مازِ پَتہٕ گٔے بۄن کِرکَٹ گِنٛدنہِ کِرکَٹ گِنٛدنہِ پَتہٕ أتھۍ منٛزٕے گوٚو پَتہٕ یِتھ کٔنۍ دوٚپُکھ ہے گولہِ گوٚو گولہِ ہٕنٛز آواز بوٗز اَسہِ تہِ أسۍ ٲسۍ ییٚتھۍ تَمہِ ساتہٕ تہٕ بیٚیہِ ہَسا کہِ کُچھ گاڑِ آیہِ اوٚنُن نیوٗن تۄہہِ اَنٛدا دۄن گولیاں چَلایے اوٚن کے پِچھے باغے ہمارے زاہِد فاروق کو گولی لگی تو اوٚن کے پِچھے وہ بیسہٕ والے باغے تو ہمارا بیٹا کامیاب ہوا گاؤں میں آنے جُمعہ چھُ یِوان جُمعہ گوٚو سُہ شہیٖد تہِ گوٚو نہ جُمعہ چھُ یِوان بَس خۄطبہٕ چھِ لاگان سُہ چھُ مےٚ کِتھ مَلکٕلہِ موتھ ییٚتہِ جُمعہ خۄطبہٕ لَگہِ تہٕ بَس بہٕ مَرٕ تَمہِ وِزِ تہِ چھَس بہٕ ژھٹہٕ ژھٹھ آسان کَران کِہیٖنۍ تٔمۍ ووٚن دوٚپُن ہے پانٛژَن دۄہَن منٛز دِمہٕ پانٛژھِ دۄہہِ تہِ کوٚرُکھ پَتہٕ سُہ لَکھَن دۄہ اوس کانسٹیبٕل سُہ کوٚر گِرفتار ٹی وی یَس پٮ۪ٹھ تَمام اَسہِ تہِ وٕچھ ٹی وی یَس پٮ۪ٹھ کوٚر مےٚ کیس چلا تو نو مہینے کے لیے وہ لوگ سینٹرل جیل میں بند تھے تو اس کے بعد بیسہ والوں نے اپنے پاس سے کیس بلا لیا تب سے اب تک ہمیں کچھ بھی معلوم نہیں چل رہا ہے کہ انہوں نے کیا کیا ہے کیا نہیں کیا ات بیسہ بس پیش کیا سو ات کیا کہو یقین کر سو بھی من سو مش پن نہ پوز بیسہ سو پن بیس کمانڈنگ یہ سن کانسٹیبل کی کمانڈنگ کانسٹیبل یا کانسٹیبل سے کانسٹیبل نہ پھسان کمانڈنگ کس کے پھساؤں کہ بیسہ کوٹ ان کی اپنی ہے وہ بیاست میں جو بھی ہے وہ ان کے فوجی افسر ہیں اور وہ اپنے فوجی افسر کے لیے کوئی غلط ایکشن نہیں لیں گے ہم چاہتے ہیں کہ سول کورٹ میں آ جائے کیس کیاز مے ووت نہ آزار مے ووت شےٚ ؤری ودان کارنت کٔژ گرِ وٕچھان مگر یوٚتام أسۍ وٕچھان چھِ توٚتام کیاہ چھِ اسہِ کران کِہیٖنۍ نہٕ کیاہ چھِ کران أسۍ بٲلۍ وَنان آز اکھ کیس پگہہ بیاکھ کیس تہٕ گژھان کیاہ چھُ اَسہِ تَمہِ سۭتۍ کِہیٖنۍ نہٕ خٲلی ژٔٹِتھ آ سُہ سپیشل پاور ایکٹ چھُ یُتھ کال نہٕ ہٹہِ تیوٗت کال مِلہِ نہٕ کٲنٛسہِ ہٕنٛز اِنصاف کینٛہہ نتہٕ سون کیس اوس یہِ ٲس تَمام نظرن پتہ اَسہِ گوٚژھ آسُن اِنصاف مِلیومُت کَتہِ چھُ اِنصاف اِنصاف چھُنہٕ کُنہِ سُہ چھُ سپیشل پاور ایکٹ نہٕ کُنہِ پانہٕ سۭتی یہِ زَن گوٚو یہِ ییٚمِس زِندٕ مٔری سان پیٖنٛتۍ پیٖنٛتۍ زوٗ نیرِ تٔمِس کیاہ گوٚو تَمہِ سۭتۍ أنٛدرٕ کَنۍ چھُ کھٮ۪وان اَصٕل پٲٹھۍ پَنٕنۍ فیملی پَنٕنِس عیالَس منٛز پَنٕنہِ ماجہِ نِش اَصٕل پٲٹھۍ میون درٛاو گَرِ مے چھُ عزت تٔمِس مَہ چھُ میون عزت